جناب وزیر اعظم صاحب مے چھو جویتا پاترا ناو تہ بچس گروگرام ہریانہس من جواہر نوودیا ودیالیس اندر دہمی جماعت پڑان میون سوال چھ تہی زی اک اوسط طالب علم آسن کن کت پٹ ہیک بہ پن پڑھائی کن توجہ دت شکریہ جویتا محترم وزیر اعظم صاحب جویتا پاترا چھ اک اوسط طالب علم یہ تہ نش امتحانس اندر بہتر کارکردگی باپت رہنمائی یسان مہربانی کرت کرتو یمن ات سلسلس من رہنمائی گڈن چھسے بچے مبارک کران رے تشو یہ معلوم رے تچک اک اوسط درجش تیل بیلی نچ اکثر لوگ تم تے آسان یم اوسط درجی بون آسن پتے پانس بڑ تیس مار خان سمجھان تو او مکھ یس بہ گڈ ثت چینس مالس ماج مبارک کر مانان چھک زی مے یم درجی صلاحیت یہ مین حالت تو مے پزن ون تم چیز ثانڈن یم امی مطابق آسن مے چھن کانہہ تہ تیس مار خان بننچ ضرورت یم سات اس پنہ طاقتچ حد زانان اس ساروی کھت زیادہ طاقتور بنان یم لوک پنہ اصل طاقت نش بے خبر آسان تمن چھ طاقتور بننس من ٹھر بت چھ پانہ خدائن طاقت دیتمت پنہ وستادو چھ طاقت بخشمت تو چھ پن خاندانن سے بتر تہ عطا کورمت بہ یھ زی ساری والدین گھن پن بچن صحیح پٹھ سام ہین تو گھن کن تہ تو گھن کن تہ آئہ تمن من کمتری ہند احساس پید گھنے دن تم گھن پانس صحیح مول آنکمن کریں کن کن تہ ام باپت کھ دروگ چیز تہ ہن پیوان کن کن تہ ام باپت کھ دروگ چیز تہ پیوان انن تہ ہیکو تمس آرام سان ونت زی نہ نہ اچھ ات یوت طاقت زی اس ہیکو یہ چیز انت ہت پٹھ کرو زری پارو ہرگہ تھی پنس بچس پنہ گرک پزر برہ کن تران ات من کھان تزر یا عب تو یہ وجہ عام سترک انسان تہ زیادہ پہن لوگ نارمل سترک آسان غیر معمولی سترک کم آسان اما پوز عام انسان زیادہ نارمل کام کران تیل نارمل لک غیر معمولی کام کران تم زیادہ ترقی کران تم اوسط درجک معیار نہنوت برہ پکان تو یہ وجہ چھ پی کن وز ات پہ سرن سوچن تو دنیا من وچو تھی زیادہ گئی اوسط درجک لوکی کامیاب تمو کر غیر معمولی کامہ تائک بڑ بار نتیج باغ تو اس وچان زی ونکن درست دنیاک معاشی حالات دنیاکن لوکن برہ کن کس ملک کت ووت کمہ ملکچ مالی حالت کس چھ کورونا وبا پت یہ اک معمول بنیومت یہ چھن کات زی دنیا من کیا اقتصادی ماہرن ہز کمی دنیا من واریہ اقتصادی ماہر تم تمن نوبل انعام میولمت تم اس رہنمائی کرت ہیکن زت کن کرنے ست سپدی یت معاشی صورت حال پد عالم تو ماہرن ہن چھن کان تہ کمی تم جائے جائے دستیاب تو تم تیت سکالر یہند واریہ دیت اس وچ یہ زی بھارت آز کل اقتصادی اعتبار دنیا ست مقابلہ کران اس بھارت باپت آشی ہن اک زت زترے وری برہ آس تہ وچمت زی سنس سرکارس متعلق اس لکھنا آمت زی ات کان تہ اقتصادی ماہر ست ساری لک اوسط درجک وزیر اعظمس تہ معیشت کھ علم یہ کت آس آمت لکھن تہ پران اسوا کن کہین اسو نا پران اما پوز آز سی ملک یت اوسط ون درست دنیاس من معاشی لحاظ چمکان برہ پکان ستھیو
اسہ چھنہ وۄنۍ تتھ دباوس منز روزنچ ضرورت زِ أسۍ کیاہ چھِنہٕ خیر معمولی. بیاکھ کتھ چھِ یہِ زِ ہرگاہ تُہۍ اوسط ٲسِو تیٚلہِ تہِ آسہِ تۄہہِ منٛز کانٛہہ چیٖز خٲر معموٗلی تہٕ تِمن لوٗکن اندر تہِ آسہِ یِم خٲر معموٗلی چھِ. اوسط آسہِ نہٕ کِہینۍ تہِ. پرٛٮ۪تھ کٲنٛسہِ چھِ خۄدایَن بے مِثال صلٲحیت دِژمٕژ. مےٚ چھُ یقیٖن زِ تۄہہِ چھِ صرف امِچ شناخت کرٕنۍ. یہِ چھُ کھیٛاوُن چٮ۪وُن. تُہۍ پٔکِو وُچھِ سان برٛونٛہہ. مےٚ چھُ پوٗرٕ یقیٖن.